جناب کتو شو گژھن تۄہہِ جناب گرٕ گژھُن ؤلِو کھٔسِو وٕچھو کوٚت واتو ؤلِو کھٔسِو بیٚیہِ کٲم وٲم چھا اَصٕل ٹھیٖک اہن حظ جناب خانٛدرن منٛز چھِ پرٛژھان اَسہِ پرٛژھان خانٛدرن منٛز گژھان چھُ پَتہٕ ویسے اکھ چیٖز چھُ کٔشیٖر منٛز فی الحال یہِ فنکٲری ہُنٛد کار چھُ یہِ چھُ بَڑٕ مُشکِل چھُنا اہن حظ ییٚتہِ حظ چھُ مطلب تھٔدۍ فن کار تِم رٲے ییٚتہِ تھٔدۍ فن کار وفادار موجی مےٚ نِش ساے لے سمسار موجی سہیو کام وٕچھُم نے وفادار موجی مےٚ نِش ساے لے سمسار موجی وندے سارے پادن تھاو گوش نادن وندے سارے پادن تھاو گوش نادن چھکے پوش پتی پتی حلمدار موجی منے پوش سہیو کام وفادار چھکے پوش پھتہِ پھتہِ حلمدار موجی مےٚ نے وٕچھ صحیح کانٛہہ وفادار موجی لۄکچارُک مژر میو لۄکچارُک مژر میون ہاکر تہٕ چارٕ میون وقتا ژٕ واپسی بِشتہٕ بِشتہٕ پیاریو ختہٕ کوٚن تور کیو ووت ببرے پن سُکمن چھُکہٕ تو کوترن کوتر بیٹھی مارکن زوم چھے اگر زوتی منگہام پیش کشی بتاوی تخت نظام کرو انکار موجی مے نے گوش سنکا وفادار موجی مے نے چھائی سائی لئی سمسار ساگی جہاتس اندر بند حیاتس دت ساگی جہاتس اندر بند حیاتس کرے پور اویا اوتار موجی ملے گوش سیو گس ضائع